ناظرین ویڈیوز اکہِ طرفہٕ چھُو تۄہہِ وٕچھان یۄس زن یہِ لیڈیٖز چھِ، کیونکہِ تۄہہِ آسیو دوستو سوشل میٖڈیاہس پٮ۪ٹھ ویٖڈیو کِلِپ اکھ وٕچھمٕژ أکِس لیڈیٖز ییٚمِس زن ڈیتھ سپٕز گرِ، مگر یِم زن وۄنۍ تٕہٕنٛدۍ مالِنۍ چھِ، تٕہٕنٛدۍ لواکیٖن چھِ، تِم چھِ ونان یہِ نسا چھنہٕ ڈیتھ کینٛہہ بٔلکہِ یہِ ہسا چھِ آمٕژ قتل کرنہٕ۔ مگر یۄس زن یہِ أہٕنٛز یہِ سہیلی چھِ، یۄس زن تۄہہِ وٕنکیٚنس یۄس ویٖڈیوس اکہِ طرفہٕ چھُ وۄنۍ وٕچھان، یہِ چھِ ونان مےٚ ٲس ہسا پنٕنۍ راز بیان کران تہٕ سۄ نہ سا ٲس نہٕ خۄدکٔشی کرن واجیٚنۍ کینٛہہ۔ مگر دوستو اتٮ۪ن چھِ سوال اکھ چیٖز بنان، کیونکہِ ییٚلہِ پتہٕ امہِ قٕسمٕکۍ واقعات چھِ یِوان برونٛٹھ کُنتھ تہٕ پتہٕ چھِ کینٛہہ لُکھ ونان جذباتن منٛز تہِ ہیٚکان کانٛہہ کتھ ؤنِتھ، مگر ییٚتٮ۪ن چھنہٕ جذباتن ہِنٛز کتھ کٕہٕنۍ تہِ اگر أسۍ سنو، کیونکہِ یتھ اتھس پٮ۪ٹھ ٹیوٚنٛگُل پے تٔتھۍ چھِ کران، تٔتھۍ اتھس چھِ دگ تہِ کران۔ مگر اتنس چھُ وۄنۍ اکھ چیٖز تھاوُن، کیونکہِ انسانس چھُ تابہٕ تحمل، اللہ تعالیٰ ہن دوٚپمُت کٔرِو سا ییٚلہِ زن امہِ قٕسمٕکۍ مُشکِلات یِن، تہٕ اگر زن وۄنۍ یُس زن اُہُنٛد پوسٹ مارٹم رِپورٹ امہِ پتہٕ یی، اگر تتھ منٛز پوسٹ مارٹم رِپورٹن ہُہ یہِ ہسا چھُ ڈیتھ ٲسمٕژ، تیٚلہِ ہیٚکو أسۍ تی مٲنِتھ۔ مگر یِتھ کٔنیتھ چھِ پتہٕ یِم قٕصہٕ گژھان، کیونکہِ ہر کُنہِ گرس منٛز چھِ یِم لۄکچہِ لۄکچہِ لڑایہِ یِم چھِ گژھان۔ مگر ییٚتنس یۄس زن یہِ لیڈیٖز ٲس، ییٚمِس رازیا اوس ناو، ییٚمۍ سٕنٛز زن ڈیتھ سپٕز، یۄس زن وۄنۍ یِہنٛز سہیلی چھِ، تُہۍ وٕچھِو یہِ کیاہ چھِ ونان وۄنۍ تُہنٛدِس بارس منٛز۔ چلو دوستو تیٚلہِ کرو یہِ ویٖڈیو کِلِپ پٕلے۔ مگر یہِ حظ آیہِ قتل کرنہٕ، أمۍ حظ چھُ دۄہ دۄہ برونٛٹھ بیان دیُتمُت ہمساین نِش کہِ مےٚ چھُ وَنان ہیٚر بب تہِ بُمارس ژٕ، مےٚ چھُ وَنان خانٛدار تہِ بُمارس ژٕ، مےٚ حظ ژھُنن تیٖن ویٖن سورُے آنٛگنس چھٔکِتھ، کُلہٕ کُلہٕ حظ ژٔٹھۍ ہیٚتھ تتھ مکانس، ییٚمہِ سۭتۍ حظ پتہٕ راتھ أمۍ سُنٛد بچہٕ چھُ گژھان بازر خبر کیٛاہ اَننہِ، رۄپیس زٕ ہتھ دِتِس ماجہِ دوٚپنس تان کینٛہہ، بیاکھ نیٚچوٗ چھُ سکوٗل، تٔمۍ سُنٛد وَنُن حظ چھُ بایس بہٕ حظ آس اورٕ بہٕ حظ سامان گرِ، مےٚ کوٚر بیٚیہِ بوے فون یُس سکوٗل آوُس سُے آو برونٛٹھ واپس پہن، تٔمۍ سُنٛد وَنُن چھُ موج ہسا اوسُکھ اَنٛدٕ کَنۍ تھوٚمُت مٲرِتھ، تٔمِس ہسا چھِ یِم چھِ پھٕٹرٲیِتھ، تُہۍ کٔرۍتو اِنصاف اَسہِ پٮ۪ٹھ، کیٛاہ اَسہِ تہِ چھُ تُہُنٛد دِلہِ، اَسہِ تہِ چھِ